امام حسین صٲب۔ بخش نصف ثواب اسہِ گۄناہ۔ پننیو گرو چھِ درٛامٕتۍ میٲنِس پرنس۔ آ، امام حسین محبوب۔ أسۍ شاہ سٕنٛدِ۔ مالیو، شیرِ خۄداے سٕنٛدۍ۔ خۄدایا وسیٖلہٕ چھِ یِہوٚے شیرِ خۄدا۔ خۄدایا، یَتھ منٛز ییٚمِس مُشکِلات چھُ، سُہ مُشکِل کَرُس آسان۔ آ، محبوب۔ تہٕ أسۍ شاہ سٕنٛدِ۔ یِہوٚے چھُ مقصد چھُ رس رس واتُن۔ چھُنا فقیٖرن مےٚ دِیِو سوٗر۔ پتہٕ مٲلِو، تۄہہِ آسو پیٚمٕتۍ یاد تِم حسنہٕ کیٛاہ آو تِمن پیش۔ آ، شیرِ خۄداے سٕنٛدِ پوترٕ دادیو۔ تہٕ أسۍ شاہ سٕنٛدِ نورِ۔ مےٚ چھُ اُمید پرٛٮ۪تھ پوٚتُر مولا تُلہِ مےٚ سۭتۍ نَرِ۔ آ شیرِ خۄدایہِ سٕنٛدِ پوٚترِ دٲدیو۔ خدایا، وسیلہٕ چھُ یِہوٚے مُشکِل کُشا۔ اگر یتھ منٛز کٲنٛسہِ حاجتہ چھُ، مُشکِلہ چھُ، خدایا، ییٚتھۍ ساعتس منٛز کٔرِنس مُشکِل آسان۔ ییٚمِس مُشکِلہ چھُ، تھاونا تعظیٖمن سۭتۍ شیرِ خدایس سۭتۍ۔ آ شیرِ خدایہِ سٕنٛدِ پوٚترِ مرگو۔ بس یِہوٚے گوٚو۔ حضرت زہرا کٔرِو۔ کیٛاہ کرٕ؟ آ شیرِ خدایہِ سٕنٛدیو وَدوٕنیو۔ بہٕ ہٮ۪کو نہٕ موٚزوٗرۍ دِتھ، مگر حضرت زہرا۔ پوٚتُر مالیو، کِتھ پٲٹھۍ دِوان؟ آے، شیرِ خدایہِ سٕنٛدِ پوٚترِ دٲدیو۔ یُس حرمت اوس رچھان رسول خدا یِمن حضرت۔ زانن قرۃ العین، مٔنٛدۍ نکھٕ گۄبر۔ کُشا چھُ، تس شیرِ خۄدایس سۭتۍ تُلو نرِ پۄترٕ مالہِ سۭتۍ۔ پۄترٕ مالیو دیُن نا رژھ رژھ نرِ تسلی تس شیرِ خۄدایس پۄترٕ دٲرِتھ۔ آ موے موے۔ بس۔ مگر کیٛاہ کوٚرُکھ تس شیرِ خۄدایس پتہٕ؟ کیٛاہ کوٚرُکھ افتتاحس؟ پھُٹرِ ہس پھُٹرِ ہس تِم زٕ گوشوار، سنگ دِلو کٔنۍ اجماع۔ مگر کیٛاہ کوٚرُکھ افتتاحس؟ تُہۍ ؤنۍزیو نہٕ، تُہۍ یِژٕے ہن ؤنۍزیو زہرٲے۔ گٔیَس کھنٛجہِ مۄنٛجہِ۔ یوٗتاہ حظ زہرے زہرا۔ گٔیَس کھنٛجہِ مۄنٛجہِ شاہ حسنس۔ خۄدایا، وسیٖلہٕ چھُ یِہوٚے امام حسن مجتبیٰ۔ خۄدایا، بیمارو بیمار دارو چھُ التماس کران۔ خۄدایا، سارنٕے بیمارن بخش شفا۔ مےٚ گوٚو آسن زوار، پوٚترٕ مٲلۍ آسن اکھ زوار، روزِ نا مےٚ سۭتۍ افتاد۔ کیٛاہ اوس تٔمِس زہرٕ کران امام حسن مجتبیٰ؟ سُہ زہرٕ لد اوس یِہوٚے۔ امام حسن اوس بِہِتھ۔ یُتھ اوس سُہ زہر، تٔرِتھ اوس گوٚمُت امام حسن مجتبیٰ۔ جگرس گٔے 72 پارٕ تمہِ زہرٕ امام حسن۔ مگر پننِس زہرس اوس نہٕ ونان کینٛہہ۔ کِتھ پٲٹھۍ اوس امام حسین نہِ بے کسی لیل کران؟ تُلان نرِ بوے۔ تنہا اوس نا روٗدمُت مظلوٗمِ کربلا، زانٛہہ اوس نا امام حسن مجتبیٰ؟ ییٚلہِ امام حسینس تمام